السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ کہِ تُہۍ سٲری ٲسِو ٹھیٖک۔ آز درٛاے أسۍ ایٚکسکرشن، فیملی سۭتۍ چھِ اَسہِ آز ایٚکسکرشن گژھُن۔ تۄہہِ سۭتۍ تہِ کرو أسۍ کینٛہہ کلپس شیئر۔ تہٕ کوٚت گٔے أسۍ؟ واریاہ زیادٕ خوٗبصوٗرت نظارٕ وٕچھ اَسہِ، واریاہ زیادٕ خوٗبصوٗرت جاے وٕچھ اَسہِ آز۔ تہٕ تُہۍ وٕچھزیو ویٖڈیو اینڈس تامَتھ، ویٖڈیو کٔرۍزیو لایک تہٕ چینل کٔرۍزیو سبسکرایب تہِ ضروٗر۔ گۄڈٕنیتھٕے گٔے أسۍ ویری ناگ، ییٚتہِ اوس واریاہ زیادٕ رش، ییٚتہِ ٹِکٹ کڑان چھِ، تَتہِ اوس واریاہ زیادٕ رش۔ تہٕ فاینلی تہِ کٔڑ اَسہِ ٹِکٹہٕ تہٕ درٛاے أسۍ برونٛہہ کُن۔ واریاہ زیادٕ خوٗبصوٗرت اوس یہِ اَمیُک نظارٕ۔ تۄہہِ سۭتۍ تہِ کرو أسۍ شیئر، تُہۍ وٕچھزیو ویٖڈیو اینڈس تامَتھ۔ بیٚیہِ کٔرۍزیو کمنٹ کہِ تُہۍ کُس کُس چھُو یور یِمن جاین گوٚمُت۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ کوٗتاہ اَصٕل آب چھُ ییٚتہِ، تہٕ اَتھ منٛز کۭژاہ اَصٕل گاڈٕ آسہٕ۔ تہٕ أتھۍ سۭتی اوس، ویری ناگَس سۭتی چھِ اَکھ چِلڈرٛنٕز پارک، تہٕ اَسہِ نی بَچہِ تور تہٕ اِنجاے کَرنہٕ خٲطرٕ۔ ییٚتہِ چھِ واریاہ زیادٕ چیٖز یِم، یِمَن سۭتۍ بَچہِ اِنجاے کَران چھِ، یِمَن سۭتۍ بَچہِ گِنٛدان چھِ تہٕ واریاہ اِنجاے چھِ کَران۔ واریاہ زیادٕ مَزٕ آو تِمَن ییٚتہِ تہِ، واریاہ زیادٕ کوٚرُکھ تِمو اِنجاے ییٚتہِ تہِ۔ تہٕ یور یِمَن جایَن گژھِ گژھُن تہٕ یِمَن جایَن گژھِ اَصٕل پٲٹھۍ اِنجاے کَرُن پنٛنہِ فیملی سۭتۍ۔ پنٛنہِ فیملی سۭتۍ گژھِ واریاہ ٹایم سپٮ۪نٛڈ کَرُن۔ اَتہِ اِنجاے کٔرِتھ درٛاے أسۍ، کھٔتۍ أسۍ گاڑِ تہٕ اَسہِ چھِ بیٚکِس جایہِ گژھُن۔ تُہۍ روٗزِو ویٖڈیو اینڈَس تام وٕچھان، واریاہ زیادٕ مَزٕ آو اَسہِ تہٕ واریاہ زیادٕ خوٗبصوٗرت جاے کَرو أسۍ تۄہہِ سۭتۍ تہِ شیئر۔ یَپٲرۍ یُس وٕچھان چھُو تُہۍ، یَپٲرۍ بٔنۍ کِنۍ یِم یِوان چھِ، یِم بٔستی اَتھِ یِوان چھِ، یہِ چھِ سورُے ویری ناگ یِوان اَتہِ اَتھِ۔ اَسہِ چھُ کۄکَر ناگ گژھُن وۄنۍ، اَسہِ تہِ چھُ گۄڈٕنِکۍ پھِرِ تور گژھُن، گۄڈٕنیُک چھُ وِزِٹ سون تہِ اَسہِ تور۔ تہٕ واریاہ زیادٕ خوٗبصوٗرت جاے چھِ سُہ تہِ دَپان، اَسہِ چھُ بوٗزمُت وٕنیُک تام تہٕ وٕنہِ چھِنہٕ أسۍ تور گٔمٕتۍ کِہیٖنۍ تہِ نہٕ۔ فاینلی تہِ وٲتۍ أسۍ اور کۄکَر ناگ تہٕ اَتہِ کَرو أسۍ گۄڈٕنیتھٕے لنچ، کہِ بۄچھِ ٲس لٔجمٕژ واریاہ زیادٕ، ٹایم تہِ اوس واریاہ لیٹ اوس گوٚمُت، تہٕ گۄڈٕنیتھٕے کَرو أسۍ اَتہِ لنچ۔ واریاہ زیادٕ اِنجاے کوٚر اَسہِ اَتہِ۔ تہٕ تَمہِ پَتہٕ لَگٲو یَپٲرۍ اَسہِ مہندی تہٕ بیٚیہِ ٲسۍ ییٚتہِ ناو بَناوان، بیٚیہِ ٲسۍ فوٹو کینٛہہ تُلان اَتہِ۔ اَتہِ تُلۍ اَسہِ یِم تہِ تہٕ درٛاے أسۍ برونٛہہ کُن۔ یہِ چھُ سورُے واریاہ زیادٕ، چھُ یہِ کۄکَر ناگ بوٚڑ تہٕ اَتہِ چھِ واریاہ زیادٕ اَصٕل آب، واریاہ زیادٕ مَزٕ چھُ اَتہِ یِوان۔ اَتہِ ٲسۍ واریاہ لوٗکھ، واریاہ زیادٕ رَش اوس اَتہِ۔ یِمَن جایَن گژھِ گژھُن، ییٚتہِ اللہ تعالیٰ ہَن بَنومُت چھُ یہِ نیچَر سانہِ خٲطرٕ، اَسہِ خٲطرٕ چھُ بَنومُت تٔمۍ یہِ نیچَر۔ تہٕ اور گژھِ گژھُن تہٕ اَتہِ گژھِ اَصٕل پٲٹھۍ اِنجاے کَرُن پنٛنہِ فیملی سۭتۍ، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ، اَصٕل پٲٹھۍ گژھِ اِنجاے کَرٕنۍ یِم جایہِ۔ تہٕ ییٚتہِ چھُ یہِ ناگ، یَتھ چھِ وَنان کۄکَر ناگ، دَپان چھِ اَتَتھ چھِ یہِ ناگ نیران، اَتہِ چھِ کۄکرٕ سُنٛد پَنجہِ بَنٲیِتھ، لیکِن اَسہِ باسیٛو نہٕ کُنہِ جایہِ اَتہِ کۄکرٕ سُنٛد پَنجہِ بَنٲیِتھ، لیکِن آب اوس اَتہِ نیران، یہِ ناگ اوس اَتہِ نیران۔ ہیوٚر کُن ما آسہِ ییٚتہِ سُہ کۄکرٕ سُنٛد پَنجہِ بَنٲیِتھ، تہٕ تور دِتُکھ نہٕ کھَسنہٕ کِہیٖنۍ تہِ نہٕ۔ کُس کُس چھُ یِمَن جایَن گوٚمُت، کمنٹ کٔرِتھ ؤنۍزیو ضروٗر۔ واریاہ زیادٕ مَزٕ چھُ یِمَن جایَن یِوان۔ اور گژھِ گژھُن پنٛنہِ فیملی سۭتۍ، اِنجاے گژھِ اَصٕل پٲٹھۍ کَرُن۔ اَتہِ اِنجاے کٔرِتھ درٛاے أسۍ برٛونٛہہ کُن، کھسو وۄنۍ أسۍ گاڑِ۔ تُہۍ ہیٚکِو وٕچھِتھ ٹرٛیفِک جام کوٗتاہ اوس، واریاہ زیادٕ بھیٖڑ ٲس تہٕ أسۍ ٲسۍ ٹرٛیفکَس منٛز واریاہَس ٹایمَس تہِ پھٔسِتھ۔ تہٕ تَمہِ پَتہٕ درٛاے أسۍ برٛونٛہہ کُن، اَسہِ اوس درگاہ گژھُن۔ فاینٔلی تہِ وٲتۍ أسۍ درگاہ۔ ماشاء اللہ، اَتہِ چھِ واریاہ زیادٕ سکوٗن میلان اِنسانَس۔ دِل چھِ کَران کہِ أتی بیٚہے۔ ماشاء اللہ، ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ کوٗتاہ اَصٕل وِو چھُ اَتہِ۔ اَتہِ کَرو أسۍ تھوڑا بہت شاپِنٛگ کینٛہہ گَرِکٮ۪ن خٲطرٕ تہٕ بیٚیہِ پانَس خٲطرٕ تہِ۔ اَتیُک مارکیٹ چھُ واریاہ زیادٕ خوٗبصوٗرت، واریاہ زیادٕ خوٗبصوٗرت چیٖز چھِ اَتہِ آسان کٕنٕنۍ۔ تَمہِ پَتہٕ کَرو أسۍ تۄہہِ سۭتۍ شِیَر یہِ ڈَلُک یہِ وِو، یہِ کوٗتاہ اَصٕل خوٗبصوٗرت چھُ۔ اَسہِ دَپیٛاو أسۍ کَرو تۄہہِ سۭتۍ شِیَر یہِ چار چِناری ہُنٛد وِو تہِ، تہٕ لیکِن ییٚتہِ ٲس تِم تور گژھنہٕ خٲطرٕ یِم بوٹٕس تہِ ٲسۍ ییٚتٮ۪تھ لٔگِتھ، تہٕ لیکِن ژیر اوس گوٚمُت تہٕ تور ہیٚکۍ نہٕ أسۍ گٔژھِتھ کِہیٖنۍ تہِ نہٕ۔ ماشاء اللہ، تُہۍ ہیٚکِو وٕچھِتھ ژیٖرۍ کوٗتاہ خوٗبصوٗرت وِو چھُ آسان یَتھ ڈَلَس تہٕ بیٚیہِ یَتھ درگاہَس۔ اَتہِ چھُ واریاہ زیادٕ سکوٗن میلان۔ اُمید چھِ کران کہِ تۄہہِ آسہِ سون یہِ ولاگ پسنٛد آمُت۔ ویٖڈیو کٔرۍزیو لایِک، چینل کٔرۍزیو سبسکرایب تہِ ضروٗر۔ تہٕ تَمہِ پتہٕ درٛاے أسۍ گَرٕ، واریاہ زیادٕ لیٹ اوس گوٚمُت تہٕ وۄنۍ گژھو أسۍ گَرٕ۔ تُہۍ کٔرۍزیو سون چینل سبسکرایب تہِ ضروٗر، تہٕ ویٖڈیو کٔرۍزیو لایِک تہٕ کمنٹ تہِ کٔرۍزیو کہِ تُہۍ کُس کُس چھُ اور گوٚمُت۔